مےٚ دوٚپُس، پَتہٕ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ نَے بَنیٛاو نہٕ بِہنُے۔ دوٚپُن، پَتہٕ أنِم لٔڑکَس سیٚکھ۔ دوٚپُن، کٔرِم سیٚکہِ ٹٮ۪کور، بہٕ گوس یَلہٕ۔ ہے، مےٚ دوٚپُس، یارا، یہِ کٲشُر علاج نہ چَلان آز۔ تَمے ساتہٕ ترٛٲیمَس پونٛسہٕ، مےٚ دوٚپُس، دَوا أنۍ زِ۔ ہے، منٛزٕ گوٚو بیٛاکھ دۄہ، دوٚپُن، بہٕ چھُس ٹھیٖک۔ منٛزٕ گوٚو بیٛاکھ دۄہ، أمۍ تُلُم نہٕ فونٕے۔ راتَس ٲسٕس فون کَران۔ راتھ 2 بَجہِ تُلنم فون، میٛانہِ یارو۔ مےٚ دوٚپُس، ژےٚ کونہٕ کوٚرُتھ فون، میٛانہِ یارو؟ دوٚپُن، بہٕ اوسُس بٮ۪مار، مےٚ گٔے وۄنۍ فرق، میٛٲنۍ بوبوے۔ مےٚ دوٚپُس، سورُے تھاوَے چانہِ ناوٕ، میٛانہِ یارو۔ پَتہٕ ییٚلہِ فرق ٲسٕس گٔمٕژ، پَتہٕ؟ مگر تَمہِ ساتہٕ دوٚپُن، فرق چھَم گٔمٕژ۔ مےٚ ترٛٲیِس پونٛسہٕ، میٛانہِ یارو۔ تۄہہِ کر لٔجِو پَتہٕ حظ پَتہ یہِ حادثہٕ سَپدیو؟ 5 بَجہِ۔ ہے، 5 بَجہِ کوٚرنم بیٚکۍ لٔڑکَن فون، میٛانہِ یارو۔ کیٛاہ ووٚنُن؟ ہے، دوٚپُن، غلام غوث چھُ بٮ۪مار، میٛانہِ غوثیو۔ ہے، میٛانہِ غلامیو، چون آو نہٕ وُنہِ کٲنٛسے پَتہ، میٛانہِ غلامیو۔ پَتہٕ دوٚپُن، یہِ چھُ زیادٕ بٮ۪مار۔ پَتہٕ تۄہہِ سوٗزوُن تور کانٛہہ پَتہٕ؟ ہے، دوٚپُن، یہِ چھُ زیادٕ بٮ۪مار، درٛاس مام زٕ، بیٚیہِ پیٚتٕر، بیٚیہِ پۄپھتٕر بوے۔ ہے، دوٚپہَکھ، اورٕچ نفری تٲرِو گۄڈَے، اگر وَنہٕ ہَن، میٛانہِ گوٚبرو۔ ہے، یوٗت کَتہِ گژھِ ہا، میٛانہِ گوٚبرو؟ پَتہٕ ییٚلہِ یِم تور وٲتۍ، تَتہِ اوس گُزریومُت۔ یہِ اوس گُزریومُت گۄڈَے، میٛانہِ گوٚبرو۔ تۄہہِ اوس یِہوٚے اَکھ بَچہٕ، لٔڑکہٕ چھُ تۄہہِ یِہوٚے اَکھ؟ یِہوٚے اَکھ، یِہوٚے اَکھ۔ مےٚ اوس اَکُے خۄدایَن سوٗزمُت۔ تِمَن چھُ خانٛدر کوٚرمُت؟ دۄن کوٚرمُت أکِس خانٛدر۔ فادر کیٛاہ اوس کران؟ سُہ اوس موٚزوٗرۍ کران۔ موٚزوٗرۍ کران۔ ہے، پانَس ٲسٕس سٕژنہِ موٚزوٗرۍ کران۔ پانہٕ ٲس تہٕ بیٚہوان۔ ہے، شوقہٕ سان ٲسٕس کران۔ أکیٛاہ یِہوٚے مٔمی ٲسٕس کران۔ پَتہٕ ٲسٕس ترٛاوان تِمَے پونٛسہٕ۔ ہے، شوقہٕ سان ٲسٕس کران۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے کوئی اس کے لیے دعا کرے۔ اللہ تعالیٰ اسے جنت الفردوس عطا کرے اور اس کے گھر والوں کو صبر دے۔ دوستو، مہربانی کر کے الرٹ رہا کرو اور ہوشیار رہا کرو۔ چلو دوستو، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔